اسلام علیکم ناظرین، تُہۍ سٲری ٲسۍ مےٚ زانان، میون ناو چھُ مہراج دین، بہٕ چھُس یارگو ڈینگی بچا روزان. ڈینگی بچا ہس اندر بنوو اسہِ بیاکھ باتھ روٗم اکھ، یہِ اوس آلریڈی کٔرِتھ، یۄس ٲس فِٹِنٛگ لیٖک، فِٹِنٛگ وغیرہ ٹایل کوٚر اسہِ سٲلِم نوٚو، تہٕ یہِ وٕچھِو تُہۍ باتھ روٗم کمہِ انداز بنیو. تہٕ سی پی کوٚر اسہِ یتھ سۭتۍ سۭتۍ انسٹال، تاکہِ یِمن ٲس تھوڑا جلدی، یتھ کوٚر اسہِ سی پی تہِ انسٹال سۭتۍ سۭتۍ. تہٕ یتھ منٛز کیاہ کوٚر اسہِ، یتھ منٛز لگوو اسہِ یتھ منٛز نوٚو اکھ یہِ فُل باڈی گرینایٹ، یتھ وٕچھِو تُہۍ فُل باڈی گرینایٹس، یتھ کوٚر اسہِ سِنگل مولڈِنٛگ أنۍ، تہٕ یَتھ تہِ لَگوو اَسہِ اٮ۪پاکسی سِپاکلَر گولڈَے. تہٕ یہِ وٕچھِو تُہۍ، تہٕ یَتنَس کوٚر اَسہِ یَتھ گیٖزَر، یَتھ چھِ گیٖزَر، بۄنہٕ کَنۍ روزِ واشِنٛگ مِشیٖن، یہِ چھِ واشِنٛگ مِشیٖن مِکسَر. تہٕ بیسَن لَگوو اَسہِ یَتھ سِمپٕلٕے، یَتھ لَگوو نہٕ اَسہِ ٹیبٕل ٹاپ وغیرہ کینٛہہ، یَتھ لَگوو اَسہِ سِمپٕلٕے بیسَن. یہِ اوس آلرٔڈی یَتھ پرٛٲنِس باتھ روٗمَس لٲگتھٕے، تہٕ یہِ کوٚر اَسہِ ییٚتہِ نٔیِس باتھ روٗمَس منٛز اِنسٹال یہِ بیسَن تہِ. کَموڈَس تہِ پَیی، کَموڈَس بہٕ ڈَبٕل شیڈ منٛز لَگاوان، اَتھ لَگوو مےٚ ٹاپَس گرینایٹ، تہٕ سایڈَس لَگوو مےٚ یَتھ وال ٹایل بٕلیک، وال ٹایل بٕلیک لَگوو مےٚ اَتھ سایڈَس. یُس ویٖل گاڈ سۭتۍ بہٕ وَنہٕ اَسہِ مولڈِنٛگ کَرٕنۍ، ویٖل گاڈ سۭتۍ چھِ گژھان بَڑٕ اَصٕل مولڈِنٛگ. یُس ٹرٛین ویٖل بٕلیڈ چھِ یِوان سِنٛگٕل مولڈِنٛگ خٲطرٕ تہِ چھِ یِوان، ڈَبٕل مولڈِنٛگ خٲطرٕ تہِ چھِ یِوان، سُہ ویٖل چھِ بَڑٕ سٕپیشَل روزان، تَمہِ سۭتۍ چھِ مولڈِنٛگ آسان گژھان، بیٚیہِ چھِ دۄنوَے طرفہٕ صحیح آکارَس منٛز مولڈ گژھان.